Welcome back to my YouTube channel, Kashmir Vlog. Join with Nasir Engineer with Kashmir Vlog. Keep supporting, press the bell icon, hit the subscribe button on YouTube and Facebook. Thanks for watching. تہٕ پٔکِو، آز چھُ مےٚ بیٛاکھ اکھ آرڈر اوٚنمُت۔ وٕچھ سا، ریزِسٹنس ہاے مےٚ تۄہہِ، تہٕ سُہ کیٛازِ چھُ اَسہِ لگان ضوٚرَتھ، سُہ ووٚنمو مےٚ تۄہہِ اَصٕل پٲٹھۍ۔ وٕچھ سا، یہِ چھُ أتھۍ سۭتی آرڈر، تہٕ یہِ تہِ چھُ مےٚ کوٚرمُت۔ یِم چھِ LED، وٕچھِو سا۔ بیٚیہِ وٕچھو یَتھ منٛز کیٛاہ چھُ مِلان۔ تہٕ یہِ گٔے اَسہِ ایمیزانٕچ، یہِ گٔے ایمیزانٕچ بِل اَسہِ اورٕ۔ فِلحال ژھٕنو أسۍ یہِ یوکُن، وٕچھِو سا، یِم گٔے LED۔ MRP ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کِہیٖنۍ، تِکیٛازِ مےٚ چھِ اَمِچ مٮ۪مبرشِپ۔ وٕچھِو سا، یِم ریزِسٹنسٕز چھِ آسان، یِم چھِ اَسہِ لَگان یِمنٕے چیٖزَن پروٹیکشن کَرنہٕ خٲطرٕ، یعنی کہِ بَچاونہٕ خٲطرٕ۔ اَمہِ علاوٕ تہِ چھِ یِہُنٛد واریاہ بوٚڑ اَکھ رول اَکھ أکِس اِلیکٹرٛیکل کِس دُنیاہَس منٛز۔ وٕچھ سا، فِلحال چھِ مےٚ LED کَرِمَژٕ، یِم چھِ 100 LED، 100 پیٖس چھِ یِمہٕ۔ وٕچھِو سا، red, blue, yellow, white, green. یِم چھِ یِم زٕ ترٛےٚ کَلر، زٕ ژور پانٛژھ کَلر چھِ یِم۔ یِم LED چھِ، یِمو سۭتۍ ہٮ۪کو أسۍ اَکھ پروجیکٹ بَنٲیِتھ۔ مگر کَمہِ سۭتۍ؟ اَکہِ ریزِسٹنس سۭتۍ۔ یہِ ریزِسٹنس چھِ یِمَن پروٹیکشن آسان۔ اگر یَتھ ہاے وولٹیج گژھِ، یہِ ریزِسٹنس دِیہِ نہٕ یَتھ LED دَزنہٕ کِہیٖنۍ۔ وٕچھِو سا، ریزِسٹنس کَتھ چھِ لَگان ضوٚرَتھ؟ سُہ چھِ لَگان یِمَن منٛز تہِ اَسہِ ضوٚرَتھ، تِہِنٛز ضوٚرَتھ چھِ لَگان یَتھ پروٹیکشن کَرنہٕ خٲطرٕ تہِ۔ ٹھیٖک، اَمہِ علاوٕ تہِ چھِ تَتھ واریاہ بوٚڑ اَکھ رول اَکھ۔ تیوٗت ہٮ۪کو نہٕ اِنسان ویٖڈیوَس منٛز ؤنِتھ کِہیٖنۍ۔ تہٕ اِنشاء اللہ نٔیِس ویٖڈیوَس منٛز ہاوٕ بہٕ تۄہہِ یِم چیٖز ریزِسٹنس کہِ ذٔریعہٕ کِتھ پٲٹھۍ چھِ أسۍ یِم چلٲیِتھ ہٮ۪کان تہٕ یُس اوٚوَر وولٹیج پروٹیکشن، سُہ چھُ بچاوان کُس؟ ریزِسٹنس۔ یعنی کہِ ریزِسٹنس چھُنہٕ یِمن دَزنہٕ دِوان کِہیٖنۍ۔ یِم گٔے LED۔ تہٕ یِم ریزِسٹنس چھِ آسان، یہِ چھُ لگان پروٹیکشن کرنہٕ خٲطرٕ یِمن۔ اگر ہاے وولٹیج گژھِ، یہِ ریزِسٹنس چھُنہٕ یِمن LED ین دِوان دَزنہٕ کِہیٖنۍ۔ تہٕ مےٚ ہٲومو تۄہہِ ریزِسٹنسٕچ تہِ انباکسِنگ، تہٕ یِم گٔے LED یِمن لایٹن ہٕنٛز، یِمن ہٕنٛز تہِ انباکسِنگ۔ تہٕ مہربٲنی کٔرِتھ فالو، سبسکرایب، شیئر ٲسِو کران، تِکیٛازِ مےٚ چھِ سپورٹٕچ واریاہ زیادٕ ضوٚرَتھ۔ تہٕ دِیِو اِجازت۔ Thanks for watching.